योगन हिंदी योग गमति श्री राम अवतार प्रणाम सोनी तमिस बारंबार जयकार सुमुरियादा छु परशोत्तम राम सुपज कलयुग मंज पर जय जय राम राम सिया राम जय जय राम सुरक्षा का पालनहार सोनुई प्रेमी तशरण भवतार सोनुई तमिस सोरुई पन कुशरोमुत छुम तमिस पादन पनुन पान त्रोमुत छुम तमिस पूर कामना न्यायी करिं छै कथा लिखित तसंज प्रेमी करां जय तमिस पूर कामना न्यायी करिं छै कथा लिखित तसंज प्रेमी करां जय। नमस्कार तोह सारनी नमस्कार एकलट बेय बहुत रोहित भट्ट तुम वुचान द राइट न्यूज तुम सारे पता कि नवरात्र कन दोहन करे सीरीज स्टार्ट यथ मज राजेंद्र प्रेमी जी सर्वानंद करोल प्रेमी जी सज सह रामायण तमो ट्रांसलेटर्स कर्म सह दोहे पान सो रामायण तो लास्ट दो तम दो गई थोड़ा ट्रेजिडी सन करीबी तिहंद गई फादर एक्सपायर इसलिए कोर दोन दोहन लगभग सारी प्रोग्राम स्थगित तो वन ये लास्ट एपिसोड यह डेडिकेट करान तिमन तिमन दिन भगवान आत्मा शांति तो ये एपिसोड अजुक जो दो गैप दितन तो आज करो ये कंप्लीट राजेंद्र प्रेमी जी तुम स्वागत करान तो करो तुम यह अजुक लास्ट एपिसोड कंप्लीट आता सारे दर्शकन नमस्कार बोजन वालन नमस्कार तो ये रोहित जन वोन कि सनिस अकिस करीबी मित्र सनिस अकिस लॉक्टिस साथियस गुजरेव पिताजी तम गई स्वर्गस तो अथ सिलसिलस मज कोर TR न्यूजन सारी पन प्रोग्राम्स सस्पेंड सोरी पन ट्रांसमिशन सस्पेंड तो तिहंदिस यादस मज कर यमो श्रद्धांजलि तौर पन यह खराज अकीदत तिमन तो ये यमो वोन कि अजुक एपिसोड अजुक यह लास्टुक रामायण पाठ यह करो तिहंज शांति खतर डेडिकेट यमन सोमनाथ पंडिता जी नाव यम मानी इलाके रोजन वल बिडर कोकरनाग तो आजकल यम आनंद नगर बोडी रोजान तो तिमन दीन भगवान तिहंदिस आत्मा शांति तो प्रार्थना करान कि यहंदन घर वालन दीन जन सारी एंटायर बिरीवड फैमिली तिहंज तिमन दीन ये हिम्मत ये साहस ये वीरता जी ये इरेपरेबल लॉस तिमन फैमिली अंदर गाव तो ये सहन शक्ति दीन भगवान तिमन तो महादेव करिन हुमन स्वर्गस मज जाय तिमन मिलन मोक्ष तो अजुक पाठ करो हसब वाद तती पे शुरू यतथ पतम दह यह त्रोमुत यानी आज करो बे शुरू यह पाठ अश्वमेध जग सतन समय वोत रामन अश्वमेध जग कुर युथ ये लोक परलोक राज नई सुर गरा बलवान गुराख श्रृंगार शीरिथ सठा सुंदर
لکھمن پٲٹھۍ پوٗرِتھ یِہوے ترٛووُکھ تہٕ درٛاو گُر پھیوٗر دیٖشو یپٲرۍ دوران دوان وٕچھِ راز ریشو اما کٲنٛسہِ تہِ رازن کُمارن کوٚر نہٕ جُرت ژۄپٲرۍ گوٚو واوٕ نیٖرِتھ زن ژٹان وتھ یہِ بوٗزِتھ رام چندرن گُر چھُ درٛامُت اشوٗمید گُر رٹٮ۪س کُس کُس چھُ زامُت کلس ژٕنہِ رٕکھٕ سُہ کُس کرِ کُس چھُ بلوان رٔٹِتھ کُس راز ہیٚکہِ گُر واو باسان یِتھے پٲٹھۍ ووت گُر دیٖشن دشاین پتو لاکن سُہ ووت ییٚتہِ ریُش یہِ ست زن یُتھُے ووت آشرم نِش گُر یہِ ٹھٔہرِیو أمِس گٔیہِ رٹنہِ لو کوش برٛونٛٹھ اکھ پو یِمو روٚٹ گُر تہٕ یکبار درٛایہِ سیٖتا وٕچھِتھ گُر بالکن نِش آیہِ سیٖتا سٮ۪ٹھاہ ہرشس تہٕ شوکس گٔیے سۄ یکبار یِمن وننس تٔمِس نَے اوس کینٛہہ وار وٕچھُن شِرٛی رام سُنٛد گُر رُت کوٚرُن دیان کٔرِتھ تھپھ تس وٕچھِن پننی زٕ سنتان ویژاران گٔے أنٛدری اِبرام پانے پنُن گُر نِنہِ یِیَکھ شِرٛی رام پانے وٕچھان سورُے مہرشی پانہٕ یی اوس یہِ زانان اوس سپدان پوٗرٕ تی اوس سٮ۪ٹھاہ ہرشس گژھان اوس راگ وۄپدان وٕچھان اوس لو تہٕ کوش اتہِ کیٛاہ چھُ سپدان یپٲرۍ سوٗز رام چندرن کۭژ سینا شتھرگن درٛاو ہٮ۪تھ سۭتۍ راز وارا وٕچھُکھ یام بالکو گُر کیٛاہ چھُ روٚٹمُت اما گُرِ کوٚت منزِل آسہِ ژوٚٹمُت وٕچھِتھ بالک یِمو اسنا سٮ۪ٹھاہ کوٚر پنُن من ہرشہِ سۭتٮ۪ن کیٛاہ یِمو بوٚر دوٚپُکھ کیٛاہ یوٚد کرُن چھا بالکن سۭتۍ اما ادٕ کیٛازِ آمٕتۍ یور أسۍ کۭتۍ چھےٚ کیٛاہ کتھ گُر نِمہون أسۍ سۭتۍ پانس یِمن دۄن بالکن رٲچھ کیٛاہ چھِ پانس یُتھُے وٕچھِ بالکو سینا ژۄواپٲرۍ تِمن ووٚن آیہِ أسۍ یوٚد کرنٕچی وٲرۍ پتو لاکن یہِ آرمب یوٚد اتٮ۪ن گوٚو دنُر وٕچھِتھ شتھُر پتھر پیوٚو سٮ۪ٹھاہ گٔیے ویٖر یودھا پرٛان ترٛٲوِتھ یِمو تھٲے بالکو کم کم پتھر پٲوِتھ سٮ۪ٹھاہ لوٚگ گوٗر یوٚد انٛدکار وۄپدیو ژۄپٲرۍ بالکھ نژان جے کار سپدیو شتھرگن گوٚو پرٛزاہٮ۪تھ شوٗک سپدیوس ہنوٗمان بیٚیہِ تٔمِس سۄگریٖو ژھٮ۪نہٕ گوس ہنوٗمان اوس کوٚرمُت بالکو بنٛد تٔمِس سۭتۍ اوس سُگریٖو پانہٕ پابنٛد وٕچھِتھ سٲری سٮ۪ٹھاہ آش ژر کران ٲسۍ یِمن دۄن بالکن پوٚز لولا بران ٲسۍ یُتھُے مۄکلیو یوٚد سیٖتا اوتن آے یِمن دۄن بالکن کینٛژھا بران ماے ووٚنُکھ سۭتایہِ ترٛٲوِہوکھ پان ییٚلہٕ یلہٕ یِم ہنوٗمان
تہِ سۄگریٖو یِم پنٕنۍ چھِم گٔژھِو تراوان یلہٕ گر راز پوٚتھرو چھِ تۄہہِ جے کار میٲنۍ بٔڑ چھو. لو تہٕ کوش رازدارس منٛز اشومیٖد یگ ایودھیایہِ اوس جٲری نمنترن سارنٕے اَتہِ راز سٲری مہرشی والمیٖکی تانۍ آو اوٚت آو سٮ۪ٹھاہ اَتہِ رام چندرن ہوونس باو مہاریشی لو تہٕ کوش أنۍ سۭتۍ پانس تہٕ پانس سۭتۍ ژٲنِن راز تھانس یُتھُے یِم راز دربارس اندر ژاے تہٕ دۄشوے بال راماین گٮ۪وان آے سۄندروٲنی لُکو بوٗز آیہِ دوران ژٔسِتھ آیہِ نٔگٕر وٲسی آیہِ لاران یُتھُے بوٗزُکھ کتھا دۄکھٕ لدٕ ژھٕٹٕکھ باکھ ونن منٛزٕ وار تاترٕے ہٕنٛز گٔیکھ چاکھ نیبٕرۍ لوٗکن أشِس لٔج دار یخبار دپان ٲسۍ کوٗت نیردے گوٚو یہِ سمسار یُتھُے بوٗزۍ راز رامن پانہٕ وٮ۪داکھ تٔمِس گٔے بوٗزِ ردیس أنٛدرِ چاکھ اندر بالکھ أنِکھ رام وۄشلٮ۪و وٕچھُن یام لو تہٕ کوش اِنٛدٕ راز تمبلٮ۪و پرٛژھُکھ رازن ؤنِو تُہۍ کٕہٕنٛدِ سنتان یہِ راماین چھُ کمہِ تۄہہِ بوومُت جان چھُ مہارشی والمیٖکی سون گورودیو چھِ شش تٔمۍ سٕنٛدی کران آمٕتۍ تٔمِس سیو تٔمی کٔرمٕژ یہِ رژناوار بوٗزِو کتھا رام سٕنٛز وٮ۪ستار بوٗزِو چھُ رامن ترٛٲے پنٕنۍ یۄس تیاگ کٔرمٕژ تٔمِس ریشہِ کوٗرِ گٔنٛزرن چھن ماے بٔرمٕژ چھِ سنتان أسۍ تٔمِس تایہِ ہٕنٛدۍ بوز چھُ رازن ساوِدان روز یُتھُے بوٗز وار تارامن سٔنِتھ گوٚو تٔمِس اوشہِ ووٚتھ دشا أنٛدرِم کھٹن اوس کتھا بوٗز رازنٕے ویش واس سپدیوس منس منٛز راگ تَے ابلاش وۄپدیوس یہِ زونُن پوٗرٕ پٲٹھۍ لو تہٕ کوش جان چھِ پٔزۍ پٲٹھۍ یِم زٕ بالک میٲنۍ سنتان بِہِتھ نِش رام چندرس والمیٖکوس تٔمِس کُن پھیوٗر شری رام یی ونان گوس سۭتایہِ انان یگنس پٮ۪ٹھ چھِ یوٚدوے میٲنۍ سیٖتا پاپ رُسترُے أنۍہُن یوٗرۍ تُہۍ سُوِکار ادٕ کرن بہٕ چھِ یوٚدنہِ شاپ سۭتاپان بٲوِن ییٚتٮ۪ن یگنس پٮ۪ٹھٕے پرٛمان ہٲوِن تتھاستو ووٚنُس ریش سانہِ رازا پگاہ یوٗت سِری کھسنَے واتہِ سیٖتا ریشی تپسی مُنی سٲرۍ پگاہ آیے نٔگٕر وٲسی ژٔسِتھ پننٮ۪و گرو درٛایے تہٕ دیٖشو بیٚیہِ دشایو راز سٲری یِمٕے وٲتۍ راز دربارس ژۄپٲری سٮ۪ٹھاہ ابلاش اوسُکھ میلہِ درشُن سۭتایہِ سٲری پوش ورشُن پرزا سٲرٕے منیٖشر بیٚیہِ تپیٖشر وٕچھان پراران سُہ سۭتا واتہِ یوٚت کر
سو اکہِ پٲرۍ آیہِ سۭتاہ وارٕ وارَے پکان پتہٕ پتہٕ مہرشی یس دُبارَے سۄ سۭتاہ ٲس نرمل ٲس کومل ودٲسی سیتا وٕچھان بۄن کُن سۄ نرمل سۭتایہِ ہٕنٛز دھرتی منٛگٕنۍ جاے دھرتی ماتایہِ مٔنٛجۍ سیتا ماتایہِ جاے یُتھُے وٲژ یگٕنہِ منڈپس نِشہِ سۄ رٲنی گُنڈِتھ گٔلۍ آیہِ برٛونٛہہ کُن زن ازٲنی دِژٕن کرٛکھٕ میانہِ دھرتی مٲج بوزُم چھسے نِش شاپہٕ سٲکھی پانہٕ روزُم یہِ یوٚد نرمل تہٕ نِشاپ چھسہٕ رچھُم لاج رٹُم مٲجی مےٚ کھۄنہِ منٛزٕ سُے مےٚ بٔڑ باج یُتھُے کرٛکھٕ گٔیہِ یہِ دھرتی پھٔٹ گٔیَس چاک برٛنٛجِس منٛز کیٛاہ سپُد پرٛکھٹیو تسُنٛد واک سٮ۪ٹھاہ سۄندر زٔری جالار پوٗرِتھ سِنگاسن درٛاو اَتہِ پرٛزلان شیٖرِتھ أتھۍ اندر گُلۍ گٔنڈِتھ نِشچاپ ترٛٲے ژاے أکِس کھٮ۪نہٕ ماترس رٔٹ سۭتایہِ رٔٹ جاے سِنگاسن درٛاو سیتا ہٮ۪تھ تہٕ گوٚو کرم تِتھُے دھرتی تہِ وٹنَے آیہِ یکدم وٕچھان ٲسۍ لوٗکھ سۭتا کوٚت اما گٔے یپٲرۍ اوس پوشہِ ورشُن تَے یپٲرۍ جاے سٮ۪ٹھاہ کرٛکہٕ ناد ووٚتھ ہُے ووٚتھ ژۄپٲری أشِس لٔج دٲر سارٮ۪ن زن رٔہِتھ سٲری رِشو مُنِیو کوٚرُس جے کار سیٖتے ژےٚ چھی جے کار بارمبار سیٖتے دِوان گٔے لو تہٕ کۄش سیتایہِ ژھانڈان دپان کوٚت گٔے اما مٲج آیہِ لاران وٕچھِتھ شُرۍ رام أنٛدری گوٚو وٮ۪ژاران بھرت لکھمن شتروگن اوس حٲران پتی ورتا سوٗتا درٛاے نِشاپ أنٛدٕرۍ شرٛ رام ژٔنٛدرس روٗد سنتاپ یہِ گوٚو پتھ کُن تہِ گوٚو اکھ کرم پکان روٗد سٮ۪ٹھاہ سمیَس یہِ رام راجُتھ کران روٗز پرزا سۄکھٕ سان تہٕ شرٛ رام راز ستھ زن یہِ رامُن راج از تام نوٚن چھُ ہن ہن مہاپرستان دۄہا سپدیو تہٕ رازس ووٚتھ وٮ۪ژارا چھُ وۄنۍ نیرُن تہٕ گژھنس کینٛہہ چارا أنِن منتری تِمن ابِپراے بووُن لوس تَے کۄشس ادھِکار سوپُن یہِ بوٗزِتھ نٔگٕر وٲسی آیہِ لاران ژٹان وچھِ تِم أچھو کِنۍ خوٗن ہاران مہاپرستان شرٛ رام درٛاو کرنہِ نٔگٕر وٲسی تٔمِس جے کار کرنہِ گٔنڈِتھ گُلہِ ساروٕے ووٚنہس کُنی کتھٕ یپٲرۍ نیٖرِو تہٕ سٲری سۄے رٔٹِو وتھٕ نِیِو اسہِ پانہٕ سۭتۍ سانہِ بھگون کٔرِو اسہِ موٗکھِ پانے پانہٕ ستھ زن دوٚیِم دۄہ اوس نَدِ پٮ۪ٹھٕ درٛایہِ سٲری
پتہ رام سی پتہ آیہِ سٲری کوٚرُکھ شریو ندی پٮ۪ٹھ شان دانا کوٚرِکھ منتھر ویژارن رُت سمانا یُتھُے آکٲش ووٚتھ دیٖتا ویمان ہٮ۪تھ کھٔسِتھ گٔے سٲری آکاشس یِمن کٮ۪تھ تیُتھُے سپدیو آکاش پوش ورشُن یِہوٚے اوس ویکُنٹھس رام درشُن میٲنۍ توٚتا درٛاو بھگوان رام کھوٚت ویمانس تہٕ ووت ویکُنٹھس منٛز میٲنۍ توٚتا تہٕ یِہوٚے چھِ میٲنۍ توٚتا مہراج یتھ راماینس اوترٕ پٮ۪ٹھٕ یُس تۄہہِ بوٗزوٕ یہِ سِگنیچر ٹیوٗن گیومُت شری مہاراج کرشن پنڈتا صٲبن تہٕ تِہُنٛد آبار تِہُنٛد دھنیواد بیٚیہِ اکہِ پھِرِ تہٕ بوٗزِو میٲنۍ توٚتا یگن ہٕنٛدِ یۄگہٕ گٔمٕتۍ شری رام اوتار پرنام سونٕے تٔمِس بارمبار جیکار سُہ مُریادا چھِ پرشوتم شری رام سُہ پٔزۍ پٲٹھۍ کلی یۄگس منٛز پرمُکُے دام سُہ رکھیا کار پالن ہار سونٕے بہٕ پریمی تس شرن بوتار سونٕے تٔمِس سورُے پنُن پان پُشرومُت چھُم تٔمِس پادن پنُن پان تروومُت چھُم تٔمِس پوٗر کامنا میٲنی کرٕنۍ چھے کتھا لیٖکھِتھ تسٕنٛز پریمی کران جے تٔمِس پوٗر کامنا میٲنی کرٕنۍ چھے کتھا لیٖکھِتھ تسٕنٛز پریمی کران جے وۄنۍ مہراج چھُ سماپتِیُک اکھ پورشن تہٕ سماپت ییٚمہِ کٲشرِ راماینٕچ کِتھ پٲٹھۍ چھِ آمٕژ لیکھنہٕ ؤلِو بوٗزِو کٔرِو شرٛون سماپتی چھُ آز کلی یۄگہٕ ژۄپٲرۍ اندکار اندکار أتھۍ اندر پریمی یُندر مُکہٕ ویوہار روٚٹُن شری رام سُنٛد اکھ ناو ردیس تھووُن تٔمۍ سُنٛد ستُک اکھ باو ردیس سٮ۪ٹھاہ سُے دۄکھ تہٕ سنکٹ یۄد تُلان آو لُکو بوٚر لول تس پننٮ۪و کوٚرُس ناو پکان گوٚو برٛونٛٹھ کُن دَے ناو ہٮ۪تھ اوس اما پٔزۍ پٲٹھۍ تس شری رام ٹٲٹھۍ اوس کران اسہٕ تتھ دَیس پدِ پدِ بہٕ پریمی لبان انوگرہ تسُنٛد وتہِ وتہِ بہٕ پریمی چھُ سموت سترِشن ہُنٛد کاشمیٖرس چھُ 5,000 نٕے تاج سمیٖرس چھُ رٮ۪تھ پودے چھِ تتھ گٹہٕ پچھِ رٮ۪تس تھو یہِ سمپوٗرن یہِ راماین زبر گو چھُ رٮ۪تھ پودے چھِ تتھ گٹہٕ پچھِ رٮ۪تس تھو تہٕ سمپوٗرن یہِ راماین زبر گو وۄنۍ ما چھم ٹٲٹھ تس آز ماجہِ ہُنٛد شرٛاد سۄ چھم ترٛٲے سۭتۍ دَے گال اپراد میانہِ سورگوٲسۍ ماتا جی مہرا اوس ناو وما سۄ چھم ترٛٲے سۭتۍ دَے گال اپراد کران شری رام دۄشوَے چھِ زٲری ژٕ کاس اسہِ ویاد تَے اپراد سٲری ژٕ کر رکھیا کار سونٕے تھوُن سۄکھٕ سان رچُن پریوار سونٕے چھُ پریمی گُلۍ گٔنڈِتھ سنتن تہٕ سادن شرٛداوانن تہٕ بختین لول پادن کرپا تِہنٛزٕے دیا تِہنٛزٕے چھِ بوٚڑ راش چھُ یتھ جگتس اندر تِہنٛزٕے ستٕچ آش کرپا تِہنٛزٕے دیا تِہنٛزٕے چھِ بوٚڑ راش
چھ یتھ زگتس اندر تہنز ستچ آش بھرت دیشس دۄہے پوٚز گاش ٲسِن ستی سر کاشمیٖر پراگاش ٲسِن بھرت دیشس دۄہے پوٚز گاش ٲسِن ستی سر کاشمیٖر پراگاش ٲسِن رنگا رنگ انگ ییٚمِکۍ پرزلان روٗزِن پزِچ شیٚچھ زگتسے باوان روٗزِن رنگا رنگ انگ ییٚمِکۍ پرزلان روٗزِن پزِچ شیٚچھ زگتسے باوان روٗزِن یِہے یِہے آشِرواد میونٕے کٔرِن شری رام اتھ روٚٹ پان سونٕے تٔمِس ژرنن یہِ جے جے کار ٲسِن تٔمِس ژرنن یہِ جے جے کار ٲسِن تٔمِس پرنام یہِ بارمبار ٲسِن تٔمِس ژرنن یہِ جے جے کار ٲسِن تٔمِس پرنام یہِ بارمبار ٲسِن یِتھ پٲٹھۍ ووت سروانند پریمی سُنٛد ووٚنمُت کٲشُر راماینُک اُتر کانڈ راماین یعنی رام کتھایہِ ہٕنٛز پٔتِم ہان اند ؤلِو أتھۍ سۭتۍ دِمو أسۍ پننہِ وٲنی یہِ کٲشرِ راماین کہِ ٲخری پاٹھ سۭتۍ وِرام تہٕ وٕچھو کٲنٛسہِ ما آسہِ یتھ راماینس مُتعلق کانٛہہ راے تراے ونٕنۍ تہٕ روہِت جِیس سۭتۍ کرو کتھ باتھ تہٕ وُنہِ چھِ اَسہِ کینٛہہ سمے تہٕ بیٚیہِ ما آسہِ کانٛہہ چیٖز اَسہِ روٗدمُت وننَے تہٕ سُہ تہِ ونو روہِت جی جی مہراج سٹھا سٹھا شُکریہ کہِ یہِ گوٚو آز کمپلیٖٹ اَسہِ راماین کٲشِر راماین تہٕ بیٚیہِ یژھو وَنُن تُہۍ ؤنۍتو مےٚ راجندر جی یُس زن تۄہہِ کینٛہہ سوال پرٛژھو بہٕ گۄڈنٮ۪تھ کہِ یُس تۄہہِ یہِ خیال اوٚو اچانک یہِ کیٛاہ خیال اوٚووُ تۄہہِ کہِ تۄہہِ کوٚروٕ یہِ پہل اکھ یہِ راماینٕچ وٕچھ مہراج یُس تہِ چھِ أسۍ نارتھ انڈیاہس منٛز روزان ییٚتہِ چھِ أسۍ سونٛتھ کالُک یُس نوراترا آسان چھِ نوراترا یِم تہِ مناوان یِم تہِ تھاوان فاقہٕ تہٕ یِم زن ہردس منٛز یِوان چھِ شرد رِتوہس منٛز تِمن نوراتراہن تہِ چھِ أسۍ یِم فاقہٕ تھاوان تہٕ أزکِس نوراتراہس منٛز سونٛتھ کال کِس نوراتراہس منٛز چھِنہٕ رام لیٖلا یِوان تِتھ پٲٹھۍ خاص گِنٛدنہٕ کینٛہہ کٔشیٖرِ منٛز ٲسۍ أسۍ رام لیٖلا وٕچھان ییٚتہِ ییٚتہِ بٹہٕ گام بٔڑۍ بٔڑۍ ٲسۍ یا شہرس منٛز اوس آسان رام لیٖلا تہٕ سُہ اوس آسان ہردٕکِس سمیس منٛز ہرد میٖنٕز دوٚیِم یُتھُے یِوان چھُنہ پھل ول ؤٹِتھ دانہِ وانہِ لوٗنِتھ تہٕ چھُ یِوان سُہ دوٚیِم نوراترا تہٕ أزکِس نوراتراہس منٛز چھِ أسۍ صرف نوراترٕکۍ فاقہٕ دُرگا اشٹمی چھِ مناوان رام نومی چھِ مناوان تہٕ کٔشیٖرِ اوس بڑٕ چِکہٕ سان حالانکہِ تتہِ اوس نہٕ فاقہٕ تھاونُک زیادٕ رٮ۪واج کینٛہہ تہٕ مگر یِم نورے دۄہ یتھ نورے سون ؤری چھُ گژھان شروٗع تہٕ اول نوراترا ژِتھرٕ زوٗنہٕ پچھ اوٚک دۄہ چھُ یِوان نورے ہمیشہِ مناونہٕ تہٕ یہِ چھِ أسۍ مناوان تہٕ یُس یہِ راماین چھُ یہِ چھِ رام کتھا یہِ چھِ ایودھیاہہِ منٛز یُس بھگوان رامن کوٚرمُت چھُ سورُے نگری سُہ بسٲمٕژ چھِ سٔریو ندی چھِ تتہِ تہٕ بھگوان رام سُنٛد زنُن تہِ چھُ تٔتی سپدیومُت تہٕ اچانک آو مےٚ اوترٕ دٮ۪ماغس منٛز کہِ ہے أسۍ کرہو یہِ راماین کتھا مگر سادن چھُنہٕ تیوٗت تُہۍ چھِو جیٚمہِ روزان بہٕ چھُس دِلہِ روزان تہٕ مگر آز چھِ ڈسٹنسز سہل کور کرنہِ تہٕ مےٚ باسیو کہِ أسۍ ہٮ۪کو پننہِ طرفہٕ کہِ آز چھُ زبردست کلیوگ عبوٗر کلیوگ چھُ تُہۍ وٕچھِو کیٛاہ چھُ سٲنِس سماجس منٛز کیٛاہ کیٛاہ پیٖنٛتۍ چھِ بنان بٔڑۍ بٔڑۍ مسلہٕ کیٛاہ کیٛاہ أسۍ چھِ مٔشتھٕے گٔمٕتۍ أسۍ چھِ بھگوانسٕے یوت آز کل یاد مےٚ چھُ باسان خبر سُہ تہِ کیٛازِ چھُ اَسہِ منٛزٕ منٛزٕ باسان زن بھگوان تہِ دُشمنن سانٮ۪ن شیترن مٔشتھٕے کران مےٚ باسیو یُس یہِ راماین چھُ تہٕ کٲشِر پٲٹھۍ یُس چھُ یہِ واتناوو أسۍ کٲنٛسہِ تانۍ اگر ہتہٕ منٛزٕ 2 نفر
3 نفر بوزن شرون کرن تکیازِ ونن وٲلِس تہِ چھُ تیوٗتٕے درم یوٗت بوزن وٲلِس چھُ تہٕ بیٚیہِ راماین سمجھنٕچ کتھ چھِ ساروی کھۄتہٕ اکھ گمبھیٖر کتھ یہِ کہِ یہِ چھُ وٕچھُن کہِ یُس بھگوان رام اوس تٔمِس کیُتھ ساہس اوس تٔمِس کِژھ بُدھی ٲس تٔمِس کِژھ سد بُدھی ٲس وورٕ ماجہِ ہٕنٛدِس وننس پٮ۪ٹھ دور تٔمۍ ونواس آز کل وٕچھِو تُہۍ سانٮ۪ن گرن ہٕنٛز کیٛاہ حالت چھِ گۄڈنیتھٕے چھنہٕ بڑٮ۪ن بڑٮ۪ن گرن منٛز یۄس ایلڈر لیٖڈرشِپ ٲس یۄس ایلڈر گایڈنس ٲس یۄس پیرنٹل لیٖڈرشِپ ٲس پیرنٹل گایڈنس ٲس سۄ چھِ عام طور پر مسنگ مگر بھگوان رامن یُس ثبوٗت دیُت ییٚمہِ سۭتۍ یہِ وُمرِ آدرش سنتان سٕنٛدۍ رٔگۍ یی کرنہٕ بھگوان رام أمۍ یُس ونواس کوٚر ونواس پتہٕ تہِ رٔٹ أمۍ بیٚیہِ حکوٗمت ونواس پتہٕ تہِ رٔٹ أمۍ پنٕنۍ پرزا پننہِ اتھس منٛز تہٕ گٔدۍ رٔٹٕن واپس تہٕ بھرت وٕچھِو أمۍ سُنٛد بور بوے کیُتھ اوس تٔمِس کیُتھ اوس پننِس بٲے سٕنٛدِس خٲطرٕ جذبہٕ ییٚمۍ دوٚپ نسا یہِ چھِ بھگوان رام سٕنٛز حق یہِ گٔدۍ رٹٕنۍ تہٕ بھگوان رام سٕنٛدِ تپسیا نیرنس منٛز کٔر تٔمۍ أمۍ سٕنٛز کھراو تھٲوٕن اتہِ تہٕ مےٚ آو خیال کہِ أسۍ ہٮ۪کو پننہِ طرفہٕ یتھ راماینس ییٚمہِ راماینُک پاٹھ کٔرِتھ تہٕ لوٗکھ ہٮ۪کن یہِ بوٗزِتھ تہٕ مگر مےٚ چھِ یہِ وۄمید حالانکہِ واریاہو لوٗکو کٔر پنٕنۍ ڈیوٹی پوٗرٕ مارل ڈیوٹی یۄس چھِ کہِ ونُن بابا ییٚتٮ۪تھ مہراہ اوس یہِ ییٚتٮ۪تھ اوس یہِ راتھ کیازِ آیوٕ نہٕ تۄہہِ 2 دۄہن کوٚر اَسہِ یتھ دیُت اَسہِ وِرام اَسہِ 2 دۄہن تۄہہِ کٔروٕ پنٕنۍ ٹرانسمیشن سسپینڈ تہٕ 5-10 نفرو کوٚر یِم سٲنۍ ریگولر نفر ٲسۍ بوزان تِمو کوٚر فون تِمو پرُژھ کیٛاہ مہراہ دٔلیٖل چھِ پتہٕ ووٚن مےٚ تِمن سمجھے مےٚ تِم مگر آز یِتھُے تۄہہِ کوٚروٕ فٲصلہٕ کہِ بیٚیہِ ہسا یِمو أسۍ واپس آز پننٮ۪ن پروگرامن پٮ۪ٹھ پننِس ٹرانسمیشنس پٮ۪ٹھ تِمن کٔر مےٚ شیٚش مےٚ دوٚپمکھ آز بوٗزِو سا وارٕ کارٕ تہٕ بڑٕ سٮ۪ٹھاہ خۄش گٔے تِم تہٕ یِتھ پٲٹھۍ مہراہ مےٚ آو آز خیال تہٕ بہٕ ونہو برونٛٹھ کُن تہِ اگر وارٕ کارٕ ماجہِ دی ٲہی روٗز ٲشِرواد روٗد سارنٕے بوزن والٮ۪ن ہُنٛد اکھ أکۍ سُنٛد اتھواس روزِ اَسہِ تہٕ یُس نوراترا وۄنۍ وارٕ کارٕ شرد رِتُہس منٛز یِیہِ یُس بیٚیہِ نوراترا یِیہِ 6 رٮ۪تۍ چھِ یِوان وارٕ کارٕ تمہِ دۄہ تہِ ہٮ۪کو أسۍ بیٚیہِ یہِ پاٹھ کٔرِتھ جان پٲٹھۍ ییٚتٮ۪تھ اَسہِ کُنہِ جایہِ وٕنکیٚس آسہِ یتھ کٔمی بیٖشی روٗزمٕژ گُنجٲیِش آسہِ روٗزمٕژ کہِ ٹھیٖک کرہو سُہ ہٮ۪کو تمہِ دۄہ نتھ أسۍ وارٕ کارٕ ٹھیٖک کٔرِتھ تہٕ مےٚ چھِ وینتی بھگوانس کہِ بھگوان رامس یۄس سد بُدھی ٲس بھگوان رامس یۄس ساہس اوس یُس تٔمِس اکھ نہ اکھ سُہ ہٮ۪متھ ٲس سُہ ہٮ۪متھ دِیِن اَسہِ بھگوان سُہ ساہس دِیِن اَسہِ بھگوان تہٕ تِژھٕے پریرنا دِیِن اَسہِ بھگوان کہِ وٕچھِو أسۍ تہِ چھِ اکہِ طرفہٕ چھِ أسۍ تہِ اکہِ رنٛگہٕ چھِ أسۍ تہِ نِرواسس منٛز اَسہِ تہِ وٲتۍ 35 ؤری پننٮ۪و گرو نٮ۪بر مگر ہمیشہٕ چھُ آمُت یی وٕچھنہٕ ہمیشہٕ آو یی پوٚتسس چھِ آسان پزِچ ستٕچ وِزے ستہِ میوٕ جایتہِ ستھ چھُ پرٛزلان پوٚز چھُ پرٛکھٹان روہِت جی تُہُنٛد سٮ۪ٹھاہ شُکریہ تۄہہِ کوٚروٕ پنٕنۍ چینل تھٲووٕ تۄہہِ آیتن اَسہِ پرایم ٹایمس منٛز امہِ خٲطرٕ سٮ۪ٹھاہ دھنیواد تہٕ بیٚیہِ تہِ اگر کینٛہہ پرٛژھُن چھُ تۄہہِ تہٕ تُہۍ ہیٚکِو پرٛژھِتھ شُکریہ سنیا اگر بیٚیہِ 2-3 مِنٹ چھِ تہٕ یتھ چھُ بیٚیہِ اکھ یِم نہ 2 شبد چھِ یتھ راماینس منٛز یتھ راماینس منٛز آمٕتۍ لیکھنہٕ اگر تُہُنٛد اِجازت آسہِ تہٕ 10 مِنٹن منٛز ہٮ۪کو أسۍ یہِ پٔرِتھ آ یہِ مگر چھُ راماین یتھ چھُ گۄڈنیُک تِہُنٛد پورشن نہ 2 شبد چھِ یِمو راماینس لیوکھمُت یہِ سپٕز نہٕ اوور نایٹٕے یہِ کٲم یتھ لٔگۍ تقریٖبن 40 ؤری سایملٹینیسلی ٲسۍ تِم بھگوت گیٖتایہِ تہِ ٹرانسلیشن کران تتھ تہِ رِسٲرٕچ کران تہٕ راماین تہِ یہِ ہے یہِ کِتھ پٲٹھۍ کرٕ بہٕ کیٛاہ کرٕ تہٕ یہِ چھِ تِہنٛزٕے محنت بہٕ ہٮ۪کہٕ نہٕ ؤنتھٕے کہِ کِتھ پٲٹھۍ کوٚر تِمو یہِ ہسا یہِ کمپلیٖٹ تہٕ مگر بہٕ چھُس خۄش کہِ تِہنٛدِس آتماہس آسہِ زبردست شٲنتی کہِ تِمو کوٚر پننہِ اتھٕ یہِ کمپلیٖٹ تہٕ پتہٕ کِتھ پٲٹھۍ اوٚن یہِ اَسہِ راماین تہٕ یہِ کِتھ پٲٹھۍ چھپیو یہِ چھِ بھگوانٕے پتہ تہٕ وۄنۍ چھُ یہِ تُہنٛدِس خدمتس منٛز تۄہہِ آوٕ واریاہ پسنٛد اگر تُہُنٛد دھنیواد تہٕ یُس یہِ راماین یتھ تِمو پنٕنۍ کتھا چھِ لیٖچھمٕژ 2 شبد روٗپس منٛز تہٕ بہٕ کرٕ یہِ تۄہہِ برونٛٹھ کنہِ پیش تۄہہِ سمکھٕچ تھاوٕ بہٕ یہِ مےٚ چھِ مٲج لۄکٹِسٕے ترٲوِتھ گٔمٕژ امہِ کِنۍ وٕچھ نہٕ مےٚ پنُن ماجہِ ہُنٛد لول پیار ٹاٹھنیار تہٕ رچھُن کینٛہہ تہٕ لۄکچارس انٛدرٕے
یودوے یہ ڈگجل گرس اندری رچنہ آس تارا یس میں بذاتی پیچن اس لوگ میانہ ماجہ کیا لوگ مے ماج کیازِ بہ اوسُس تٔمسٕے کُن منگِتھ آمُت تھاونہٕ میلہِ میانہ قلم دان میانہ میلہِ قلمہٕ کڑنہٕ تہٕ دٔہمہِ جمٲژ تانۍ واتناونس اندر چھُ تارایہِ ہُنٛدُے دخل روٗدمُت یودوے سۄ یکوٹہٕ گرس اندر مےٚ لول برِ ہے نہٕ مٲلِک لاگہِ ہے نہٕ بہٕ آسہٕ آز ٲٹھمہِ جمٲژ پتے وُنہِ تہِ کرشن سٕنٛدۍ پٲٹھۍ کامدیٖن تہٕ گاوٕ رچھان تہٕ گریٖس تِل کران روٗدمُت یہِ تہِ اوس دَیہِ سُنٛدُے یژھُن پنُن پِتاجی اوس مےٚ سٮ۪ٹھاہ رچھان لول بران ٹاٹھنیار کران توتہِ یہِ سُہ کرُن یژھان اوس تہِ ہیوٚکُن نہٕ کٔرِتھ کینٛہہ کیازِ سُہ اوس گرس اندر زنانہِ روٚس سُہ اوس ونان زِ یکوٹہٕ گرس اندر چھِ زنان آسان مردٕ سٕنٛز ؤکیٖلہِ دربار تہٕ ییٚلہِ نہٕ ؤکیٖلہِ دربارٕے آسہِ اتھ واریاہ فٲصلس ٲسۍ پیٹھِ گژھان تہٕ پِتاجی راے یا مشورٕ ورٲے رٔنگۍ کشٹ یُس تہِ بہٕ پِتاجی تہٕ ژھۄپہٕ دم کٔرِتھ ژالان روٗدۍ بیاکھ کارن اوس زِ پِتاجی اوس گرس اندر درمس کُن لٔگِتھ یُتھ زن سُہ اوس اکھ تھوٚد مہاتما تھوٚد سادھوٗ ماننہٕ یِوان مُسلمان ٲسۍ تٔمِس تھوٚد درویش مانان سُہ اوس دھارمِک گرنتھ گیٖتا مہابھارت راماین بیترِ واریاہ مذہبی پُستکہٕ رات دۄہ پران تہٕ یِتھ پٲٹھۍ پوٗزا پاٹھ کران سُہ اوس اکھ سیوٚد پۄرشا اکھ گرس منٛز بٲیِس مہاتمٲیی درویش کِنۍ أمِس کُن اوس گرہتس اندر روٗزِتھ ژوٚک موٚدُر پیوان ژھۄپہٕ دم کٔرِتھ ژالان أمِس نِش ٲسۍ واریاہ سادھوٗ مہاتما درویش بیترِ یِوان روزان خٲر پِتاجی ٲس نہٕ امہِ ماحولہٕ پٮ۪ٹھٕ نٮ۪بر نیرنس منٛز کانٛہہ کٔمی مےٚ پٮ۪ٹھ تہِ پیوٚو امیُک سٮ۪ٹھاہ اثر تہٕ بہٕ روٗدُس أتھۍ وتہِ پٮ۪ٹھ پِتاجی یس سۭتۍ پکان تہٕ رٔٹ مےٚ یِہے وتھ یِہے 28 آسہٕ بہٕ زِ مےٚ رٔٹ پننی پِتاجی سٕنٛدۍ پاد تہٕ بنووُم پنُن گۄردیو یہِ چھُ مےٚ پننِس گۄردیو سٕنٛزٕے کرپا دیا تہٕ اتھ روٚٹ ٲہی آشِرواد لول تہٕ پیار زِ بہٕ بنیوس اتھ یُگہِ تہٕ ہیوٚکُس بہٕ شرٛیٖمتھ بھگوت گیٖتایہِ تہٕ راماینُک کٲشُر روٗپ تۄہہِ برونٛہہ کنہِ واتنٲوِتھ مٔنٛزۍ چھم یہِ کتھ ونٕنۍ باسان جانٕے زِ کِتھ پٲٹھۍ لوٚگُس بہٕ راماینس کُن دنہٕ پنہٕ سنہٕ 32-33 بہٕ اوسُس پومپرٕ خٔدٕر بنڈارس اندر نوکری کران مےٚ اوس تِمن دۄہن ہِندی پرُن ہیوٚچھمُت 10مہِ جمٲژ تانۍ اوس مےٚ اُردو تہٕ انگریٖزۍ پوٚرمُت خٔدٕر بنڈارس تھوٚوُکھ ہِندی لیکھُن تہٕ پرُن ضروٗری تہٕ مےٚ تہِ ہیوٚت بڑٕ شوقہٕ سان ہِندی لیکھُن تہٕ پرُن تہٕ بھگوت گیٖتایہِ سۭتۍ سۭتۍ ہیوٚت مےٚ راماینُک پاٹھ تہِ کرُن مےٚ اننٲو گیٖتا پریس گورکھپوٗر پٮ۪ٹھٕ گوسامی تُلسی داس سُنٛد برج بھاشایہِ منٛز ووٚنمُت راماین 47 ؤری گژھنہٕ پتہٕ تہِ چھُ یہِ راماین آز تہِ میانہِ لایبریری منٛز موٗجوٗد پزر چھُ یہِ زِ مےٚ توٚگ نہٕ گۄڈٕ یہِ راماین پرنُے پتہٕ وٲژ کتھ اوٚت زِ ییٚمِس نہٕ ہِندی پرُن لیکھُن تگانٕے اوس سُہ ہیوٚک ؤرۍ واد پتہٕ ہِندیَس اندر ماسٹٲرٕس ڈگری حٲصِل کٔرِتھ یہِ تہِ اوس دَیہِ سُنٛدُے یژھُن تہٕ ییٚلہِ امہِ برونٛہہ مےٚ پرٛبھاکر پرکھیاین راماینُک بال کانڈ 2 کانڈ تہِ اوس پرُن مےٚ گنیو راماینُک راگ امہِ پتہٕ پٔرۍ مےٚ راماین واریاہ ہِندی انگریٖزۍ تہٕ اُردوہس اندر تہِ تہٕ یِتھ پٲٹھۍ گٔے مےٚ راماین کتھا واریاہس حدس تام گتارتھ تہٕ وٲژ کتھ اوٚتانۍ زِ کٲشُر راماینس کاویس اندر لیکھنس پٮ۪ٹھ راماینٕچ کتھا چھِ آدِ کوی مہارشی والمیٖکی جی ین گۄڈٕ سنسکرت بھاشایہِ منٛز ؤنمٕژ تمہِ پتہٕ چھُ گوسامی تُلسی داس مہاراج سُنٛد برج بھاشایہِ اندر لیوٗکھمُت آز
گر گر پرنہٕ یِوان تہٕ سٲرسٕے زگتس اندر اتھ لول برنہٕ یِوان. کٲشرِ زبٲنۍ اندر چھُ پنڈت پرکاش رام کُرۍ گٲمۍ سُنٛد راماین تہِ چھٔپِتھ درٛامُت. اَسہِ ورٲے تہِ چھِ بیٚیہِ امہِ ورٲے تہِ چھِ بیٚیہِ کینٛہہ کٲشِر کَوی ٲسۍمٕتۍ یِمو زن رامہٕ کتھا کٲشرِس نظمس اندر ؤنمٕژ چھِ. تِم کتھایہِ چھِ نٮ۪بر درٛامژٕ کینٛہہ تہٕ أتھۍ رزِ منٛز ؤنۍ مےٚ تہِ یہِ لولہٕ ہٕژ تہٕ شرٛداے پوٗرن کٲم کٲشُر راماین روٗپس اندر تۄہہِ برٛونٛہہ کُن. ٹاٹھٮ۪ن رام بختٮ۪ن تہٕ کٲشرِ زبٲنۍ پوٚز لول برن والٮ۪ن کھسیا یہِ میٲنۍ عرضت ٹارِ تہِ ہیٚکِو تُہۍ پرن وٲلۍ تہٕ کہوٹ لاگن وٲلۍ ؤنِتھ. خٲر بہٕ ونہٕ یی زِ یہِ ٲس میٲنِس گۄردیو سٕنٛزٕے یژھا. یہِ رام کتھا کٲشرِس کاویس اندر لیکھنہٕ وِزِ چھِ مےٚ کینٛہہ کتھٕ تھایمژٕ مدِ نظر. اکھ، مےٚ چھُ تُلسی کೃت راماین آدھار بنٲوِتھ پنُن کٲشُر راماین لیوٗکھمُت یوٚدوے بیٚیہِ تہِ واریاہن پُستکن ہُنٛد تہِ چھُ سہارٕ نِمُت. نمبر 2، مےٚ چھِ کوٗشِش کٔرمٕژ زِ باشا گٔژھ سہل موٚدُر میٖٹھ تہٕ رٔسِل آسٕنۍ. 3، کٲشرِس اندر چھُ اکھ پرمپرا اُردوٗہس منٛز مہابھارت راماین یا بھاگوتس ترجم کرنہٕ وِزِ چھِ ترجم کارو پتہٕ پٮ۪ٹھٕ لیٖلایہِ لیچھمژٕ تمہِ سۭتۍ تِمن دھارمِک پُستکن ہُنٛد باڑو یوٗت چھُنہٕ بڑیومُت کتھاین ہُنٛد. مےٚ چھُ راماین یِمو کتھایو نِشہِ تہٕ یِمو لیٖلایو نِشہِ نٮ۪بر تھوٚومُت. مےٚ چھِ یہِ لیٖلا لیچھنٕچہِ پرٛتھا ژٔٹمٕژ. مےٚ باسیٚو یہِ چھُ اکھ جان قدم. 4، ادٕ گروستتی تہٕ اکھ آدرش سنتان یۄسہٕ اکھ ہٕر وارتا چھِ مےٚ رام کتھایہِ ہٕنٛز نٮ۪بر ٲسِتھ تہٕ راماینس اندر تھٲومٕتۍ یوٚدوے یِم چھنہٕ لیٖلایہِ. 5، شبداولی اندر باقین میانٮ۪ن کینٛژن ٹاٹھٮ۪ن کٲشُر پرن والٮ۪ن سنسکرت تتھ بو یا تتھ سم شبد نہٕ یِم چھِ زٲنِتھ مٲنِتھ ورتاونہٕ آمٕتۍ. راماین ہِوِس أکِس دھارمِک گرنتھس اندر یتھ شبد ورتاوٕنۍ چھِ سمبھاوتا سیدا سیوٚد کیازِ کتھایہِ چھِ أکِس بیوٚن نہجہِ پٮ۪ٹھ آدنہٕ پٮ۪ٹھے وننہٕ آمٕژ تہٕ یہِ أکِس خاص ماحولس سۭتۍ واٹھ تھٲوِتھ. مےٚ چھِ کتھا سیٚدِ سیوٚد دشرت رازنہِ پٮ۪ٹھے آرمب کٔرمٕژ. امہِ برٛونٛہہ وارتا پاروتی شِو سمواد پراچیٖن ریشن منیٖشرن ہٕنٛدۍ سمواد تہٕ پٔتمٮ۪ن یوگن ہٕنٛدۍ رامہٕ سٕنٛدۍ اوتار بیٚیہِ چہِ وارتایہِ تھاونہٕ مےٚ زٲنِتھ مٲنِتھ یتھ رام کتھایہِ سۭتۍ. 7، میٲنۍ کوٗشش روٗز یِہے زِ یہِ کتھا گژھِ أزکِس کٲشرِس ساہتس اندر تہِ رٕژ جاے رٹُن. امہِ کِنۍ کینٛہہ وارتایہِ ادبی ترکرِ کھٲرِتھ ورنن کرِمژٕ تہٕ تِم شاعرانہٕ رنگ دیُتمُت تہٕ کینٛہہ وارتایہِ پکوٕنِس طٔریٖقس پٮ۪ٹھٕے ونِمژٕ. کینٛہہ گٹنایہِ ویستار سان ونِمژٕ تہٕ کینٛہہ ژھُٹِس منٛز. یہِ میون قدم کیُتھ باسہِ تہٕ وٕچھن والٮ۪ن تہٕ پرن والٮ۪ن چھُ تِمنٕے تانۍ یہِ. 8، تُلسی راماین چھِ رام کتھایہِ ہُنٛد 7 کانڈ. ٲٹھِم بوگ یعنی اُتر راماین چھُ مےٚ یتھ رامہٕ کتھایہِ منٛز ہُررومُت ییٚمہِ ورٲے یہِ رام کتھا روزِ ہے اڈلِچ. یوٚدوے یتھ میانہِ عرضت منٛز کینٛہہ خٲمی باسہِ تمہِ باپتھ چھُس بہٕ پرن والٮ۪ن وینتی کران زِ تِم ؤنِن مےٚ پنٕنۍ رٕژ راے تراے یُتھ برٛونٛہہ کُن نیرِ پھُٹ. بسنت 5، 31 جنوری 1999 بۄدوار پریم آشرم صوپ شالی اننت ناگ سروانند کول پریمی. روہت جی یہِ مرا ٲس یتھ راماینس یتھ کٲشِر پٲٹھۍ أسۍ پیش لفظ ونان چھِ مطلب یتھ کِتابہِ مُتعلق یۄس میٲنۍ پِتاجِین پنٕنۍ راے چھِ لیٖچھمٕژ تہٕ یہِ کوٚر مےٚ تۄہہِ برٛونٛٹھ کُن پیش. مےٚ چھُ باسان سارنٕے بوزن والٮ۪ن آسہِ ییٚمیُک فٲیدٕ سپُدمُت تہٕ سٲری بوزن وٲلۍ آسن ییٚمہِ سۭتۍ لابانوِت گٔمٕتۍ تہٕ ہٮ۪مو بوزن والٮ۪ن اِجازت. بالکل راجندر جی شکریہ. یہ روٗد بڑٕ سٮ۪ٹھاہ جان روٗد یہِ
تو مے تہِ آو وٕنۍ کتھ کران یہ راماین بوزان آو مےٚ اکھ آیڈیا بہٕ ہٮ۪کہٕ نہٕ سُہ آن لایِن شیر کٔرِتھ تۄہہِ سۭتۍ أسۍ کرو سُہ پتہٕ کتھ تتھ بارے منٛز تہٕ وارٕ کارٕ چھِ اُمید کہِ بیٛاکھ نوراترا یۄس ونٛدس یی أسۍ کرو تمہِ کھۄتہٕ کینٛہہ بوٚڑ اتھ سۭتۍ مِلِتھ کٲم تہٕ بہرحال واریاہ شُکریہ تۄہہِ تہٕ بیٚیہِ ٲسۍ بہٕ پننٮ۪ن وٕچھن والٮ۪ن ونُن کہِ وٕنۍ 8 بجہِ گژھِ بیٚیہِ اکھ سیشن سٹارٹ ڈاکٹر آر ایل بٹ جی سن ٹیمپل اینڈ شراین بلس پٮ۪ٹھ کرو أسۍ تِمن سۭتۍ کتھ تۄہہِ سٲری سُہ رِکویسٹ کران 8 بجہِ بس وۄنۍ روٗد کینٛہہ ٹایمن 8 بجہِ مِلو بیٚیہِ أسۍ تۄہہِ سۭتۍ ٹیمپل اینڈ شراین بلس پٮ۪ٹھ واریاہ شُکریہ سٮ۪ٹھاہ شُکریہ راجندر جی دھنیواد تھینک یوٗ سو مچ